تبارك الذي نزل الفرقان على عبده ليكون للعالمين نذيرا۔ اَمہِ پتہٕ وٕچھِو تُہۍ، یِم چھِ بیٛاکھ اکھ کتھ کران، زن خطرناک گُستٲخی چھِ یِم کران صحابہن بارس اندر۔ بیان چھِ کران کہِ ییٚلہِ طلقاء یِم زن چھِ، ییٚلہِ طلقاء گٔے مومن، ابو طالب چھُنہ مومن؟ یعنی یِم چھِ یژھان یہِ وَنُن کہِ ابو طالب ہسا اوس مومن، تٔمۍ ہسا چھُ اسلام کوٚرمُت قبوٗلن۔ اور دلیٖل کیٛاہ چھِ دِوان اتھ منٛز؟ جذبٲتی دلیٖل۔ ییٚلہِ طلقاء گٔے مومن اور ابو طالب گٔے نہ مومن؟ تُہۍ بوٗزِو پانہٕ یتھ ویٖڈیوس اندر۔ ییٚلہِ طلقاء یِمو زوٗچہِ خوفہٕ پوٚتُس ایمان اوٚن، ییٚلہِ تِم مومن گٔے، تیٚلہِ چھُ سُہ ابو طالب بدرجہ اولیٰ مومن۔ حالانکہ یہِ چھِ بالکل، بالکل گُستٲخی۔ ابو طالب سُنٛد ایٖمانس پٮ۪ٹھ نہ آسُن، مرُن کُفرس پٮ۪ٹھ، اتھ پٮ۪ٹھ چھُ پوٗرٕ اہل سُنّہ والجماعتُک اتفاق۔ اور طلقاء یِم زن چھِ، یِم چھِ طلقاء دٔپِتھ کیٛاہ چھُو تُہۍ ونان؟ تِمو چھا خوفہٕ موٗجوٗب اسلام قبوٗل کوٚرمُت؟ تِمن آیہِ مُکمل معٲفی دِنہٕ۔ ییٚمہِ ساتہٕ تِمو مُکمل معٲفی رسول اکرم صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ زن اقتدار حٲصِل کرنہٕ پتہٕ تہِ، ییٚمہِ ساتہٕ زن تِمو وُچھ، اَسہِ ہسا آیہِ مُکمل معٲفی دِنہٕ، تِمن وُچھ یہِ پتہٕ یہِ اخلاق، یہِ اخلاق وُچھِتھ چھُ تِمو صحابہو اسلام کوٚرمُت قبوٗل۔ تِمن آو نہٕ کانٛہہ جبر اسلام قبوٗل کرنس پٮ۪ٹھ۔ تِمن آو فری ڈیٖل دِنہٕ، یُس ہسا کرِ اسلام قبوٗل تہٕ سُہ کٔرِن، اور یِہوٚے احسان وُچھِتھ چھُ تِمو اسلام قبوٗل کوٚرمُت۔ ییٚلہِ کہِ زن ابو طالبس مُتعلق چھُ واضح احادیث کہِ سُہ ہسا چھُ کُفرٕ کِس حالتس موٗدمُت۔ حالانکہ اگر أسۍ اہل سُنّہ والجماعتٕکۍ علماء وٕچھو، تِم چھِ بیان کران، یُس زن یہِ "انک لا تہدی من احببت ولکن اللہ یہدی من یشاء"۔ امام نووی تہِ چھُ بیان کران، یہِ ہسا گٔے نٲزِل ابو طالبس پٮ۪ٹھ۔ اتھ منٛز چھُ تمام مُسلمانن ہُنٛد اجماع، مُفسرین اجماع۔ ابن حجر تہِ چھُنہٕ اتھ منٛز چھُنہٕ کٕہٕنۍ تہِ اختلاف، اتفاق چھُ، یہِ چھِ گٔمٕژ نٲزِل ابو طالبس پٮ۪ٹھ۔ اور یۄس زن یہِ واضح قرآنٕچ آیت چھِ، اور چھِ نصِ قطعی ابو طالب ہسا چھُ کتھ پٮ۪ٹھ موٗدمُت؟ کُفرس پٮ۪ٹھ۔ یِتھے پٲٹھۍ وٕچھِو تُہۍ علی رضی اللہ تعالیٰ عنہس مُتعلق۔ علی رضی اللہ عنہ چھُ پانے پننِس مٲلِس مُتعلق بیان دِوان، یُس زن باضٲبطہٕ طور ثٲبت چھُ کہِ ییٚمہِ ساتہٕ ابو طالب چھُ انتقال کران، تِم آیہِ رسول اکرم صلی اللہ علیہ وسلمس نِش، "ان عمک قد مات، ان ابک قد توفی"۔ نبی اکرم صلی اللہ علیہ وسلم فرمووُکھ، "ہے، تُہُنٛد پِتر ہسا گُزریو۔" نبی صٲب فرمووُکھ، "نیر سا، کرُن سا سُہ دفن۔" قلت، علی رضی اللہ تعالیٰ عنہ چھُ بیان کران، "انہ مات مشرکا"، بے شک ہسا چھُ سُہ موٗدمُت مُشرِک، یعنی شرکہٕ کِس حالتس پٮ۪ٹھ۔ پتہٕ چھُ نبی اکرم صلی اللہ علیہ وسلم فرماوان، "نیر سا، کرُن سا سُہ دفن۔ وۄنۍ ییٚلہِ سُہ تورٕ یِیَکھ، گۄڈٕ ییٖزِ مےٚ نِش، کینٛہہ کٲم کٔرۍزِ نہٕ۔" اور اَمہِ پتہٕ چھُ غسلُک حُکُم دِوان حضرت علی رضی اللہ تعالیٰ عنہُس۔ نیٚچوٗ چھُ پانے ونان، علی رضی اللہ عنہ چھُ پانے ونان، یُس زن تُہۍ ونان چھِو، سُہ ہسا چھُ شاہ مردان سون پیٖر، سُہ چھُ تۄہہِ پانے ونان کہِ سُہ ہسا چھُ گُزریومُت شرکس پٮ۪ٹھ۔ اور یِتھے پٲٹھۍ وٕچھِو تُہۍ، بیٚیِس رِوایتن اندر چھُ، "ان عمک الشیخ الضال مات"، بے شک تُہُنٛد پِتر یُس زن گُمراہ چھُ، سُہ ہسا گُزریو۔ اور یِتھے پٲٹھۍ چھُ بُخاری مُسلِمس اندر نبی اکرم صلی اللہ علیہ وسلمس کوٚرُکھ بیان، تُہنٛدِ پِترس دیُتکھا کینٛہہ، یہِ ہسا یہِ، فٲیدٕ میلیو تٔمِس تُہنٛدِ ذٔریعہٕ؟ ییٚلہِ تِم اِسلامَس پٮ۪ٹھ آسن، یہِ سوال، صحابی کَتہِ کَرِ نہٕ سوال؟ تِمو فرمووُس کہِ سُہ ہسا چھُ "وفی دحداح من النار"، سُہ ہسا چھُ نارٕ کِس پیٚٹھمِس حِصَس منٛز۔ اگر نہٕ أسۍ دُعا تِمن کَرو، تِم آسن بٔنمِس حِصَس منٛز۔ مومِن چھُ آسان نارَس منٛز۔ اور یِتھَے پٲٹھۍ وٕچھِو تُہۍ، صحیح بُخارِیَس منٛز چھُ باضٲبطہٕ طور یہِ بیان کران ابو طالبَس مُتعلِق، "آخر ما کلمہم"، یُس ٲخری کلام کوٚر ابو طالبن تِمن، تتھٮ۪ن باقین سۭتۍ، ابو جہلس سۭتۍ، باقین سۭتۍ کیٛاہ چھُ؟ "هو علی ملۃ عبد المطلب"، سُہ ہسا چھُ عبد المطلب سٕنٛدِس دیٖنس پٮ۪ٹھ۔ نبی سُنٛد کلمہٕ پوٚر نہٕ تِمو کینٛہہ۔ طلقاء یِمن تُہۍ ونان چھِو، زن تُہۍ یہِ بحث انان چھِو، تِمو باضٲبطہٕ طور کلمہٕ پوٚر، نبی اکرم صلی اللہ علیہ وسلم تِہُنٛد اسلامٕچ گوٲہی دِژان، اور قرآنِ مجیٖد چھُ دپان تِم ہسا چھِ مُسلمان۔ فتح مکہ برونٛٹھ یا فتح مکہ پتہٕ، یِم تہِ زِ "وکلا وعد اللہ الحسنی"، سارنٕے خٲطرٕ چھُ اللہ تعالیٰ ہن بہتریٖن وعدٕ کوٚرمُت۔ اور یِتھَے پٲٹھۍ وٕچھِو تُہۍ، اگر نہٕ تُہۍ سون مٲنِو کینٛہہ، امام ابو حنیفہ ہس مُتعلق چھُ تُہۍ ونان، یہِ ہسا چھِ عقیٖدٕچ کِتاب الفقہ الاکبر، یتھ منٛز چھُ امام ابو حنیفہ صٲب بیان کران کیٛاہ؟ دپان کہِ "وابو طالب عمہ صلی اللہ علیہ وسلم وعلی آلہ وسلم ابو علی رضی اللہ عنہ مات کافرا"، سُہ ہسا موٗد کُفرٕ کِس حالتس پٮ۪ٹھ۔ یہِ چھِ سۄ کِتاب یتھ مُتعلق زن تمام حنفی چھِ ونان، یہِ ہسا چھِ ابو حنیفہ سُنٛد پنُن عقیٖدٕ۔ گوٚو حنفیَن ہُنٛد پنُن عقیٖدٕ چھُ کہِ یہِ ہسا چھُ گُزریومُت کُفرس پٮ۪ٹھ۔ اور اتھ منٛز یُس زن ملا علی قاری حنفی چھُ شرح کران، دپان ییٚمہِ ساتہٕ زن ابو طالبن تِمن گوٲہی، تِمن دِژاے نبی اکرم صلی اللہ علیہ وسلم ٲخرس پٮ۪ٹھ دعوت، ییٚلہِ نہٕ تِمو دعوت مونۍ کِہیٖنۍ، اللہ تعالیٰ ہن کوٚر قرآنِ مجیٖد نٲزِل، "فانزل اللہ تعالیٰ ما کان للنبی والذین آمنوا معہ ان یستغفروا للمشرکین"۔ دپان امی ساتہٕ چھِ یہِ آیت نٲزِل گٔمٕژ۔ اور پتہٕ چھِ ییٚمہِ سۭتۍ ونان کہِ سُہ ہسا چھُ موٗدمُت بالکل کُفر کِس حالتس منٛز، تِمو نہ سا چھُنہٕ کانٛہہ اسلام کوٚرمُت قبوٗل کِہیٖنۍ۔ لہذا طلقاء صحابہ اور ابو طالب أکسٕے درجس منٛز انٕنۍ، یہِ أمۍ سٕنٛز خطرناک جہالت اور خطرناک ونو أسۍ رافضیت۔ اللہ تعالیٰ ہس موٚکھ، اللہ تعالیٰ رٔچھِن أمۍ سٕنٛدٮ۪ن یِمن عقایدن نِش اُمتس۔ اور بہٕ چھُس خلاصہٕ پٲٹھۍ ونان کہِ أمِس انسان سُنٛد کینٛہہ تہِ بوزُن، شیئر کرُن، سُہ چھُ بالکل یہِ ہسا یہِ ناجٲیز، حرام۔ کیازِ نہ چھُ أمِس صحیح ضعیفُک کانٛہہ تمیٖز، اور بیٚیہِ چھُ اہل سنت والجماعت عقیٖدٕ نِش بالکل منحرف۔ اللہ تعالیٰ ہس منٛگو، اللہ تعالیٰ دِیِن زیادٕ وننہٕ کھۄتہٕ عمل کرنُک توفیق۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔